تۄہہِ واے مےٚ ژٕنۍ یہِ چھِنہٕ کَران گُزٲرِش گورمٮ۪نٛٹَس ڈاکٹر خُشبوٗ گوٚو شام شام گَرٕ واتٕنۍ ڈٮ۪ڈ باڈی میٛانہِ خۄدایا واے اَسہِ گٔے نہ مٲلۍ تہِ تہٕ جان تہِ کالہِ کوٚرُس نہ قبر کٔنۍ تَتہِ واے خۄدایا ژورو پورو پٮ۪ٹھ کِتھ کٲٹھۍ گژھِ ہا میٛٲنۍ کوٗر بۄن لَگٕے ہے میٛٲنۍ ڈاکٹر خُشی واے لَگٕے ہے میٛٲنۍ خُشی واے گورمٮ۪نٛٹَس اَسہِ گٔژھ سۄ کالَے واتٕنۍ واے سۄ ٲس ایم بی بی ایس کَران تہٕ پَتہٕ ٲسۍ گٔمٕتۍ کینٛہہ تام مۄردَن شُمٲری کَرنہِ کَتھ تام بیٚیِس گامَس واے تَتہِ کھٔژمٕژ بَتہٕ کھٮ۪تھ تہٕ پَتہٕ بیٖٹھمٕژ ہیٚور کُن خبر دَکہٕ دیُت سا کٲنٛسہِ کِژھ واے وۄنۍ چھِ أسۍ کَران أپیٖل اَسہِ گٔژھ ڈاکٹر خُشی ڈٮ۪ڈ باڈی گَرٕ واتٕنۍ واے سٲری یِم چھِنہ رِشتہٕ دار پرٛاران واے لَگٕے ہے میٛٲنۍ ڈاکٹر خُشی ٲے واے وۄنۍ گٔژھ سا گَرٕ واتٕنۍ أسۍ کَرٕہاو أپیٖل کَران واے بہٕ چھُس یَژھان پَنٕنۍ موج واے أسۍ لاگوس نہ تِمَن زخمَن دَوا واے لَگٕے ہے میٛٲنۍ خُشبوٗ کُلۍ ٲے واے گورمٮ۪نٛٹَس کیٛاہ ہٮ۪کو یِتُے چھُ وَنُن بیٚیہِ کیٛاہ وَنہوکھ سَتہٕ مٲے وَنہِ أمِس گٔے ترٛیِم ؤری چھُس یہِ کَر ٲس لاسٹ ٹایم گٔمٕژ تور یہِ گٔے اوترٕ اَکوُہ ماسیام آیہِ یہِ تورٕ اَکوُہ مے یہِ گٔیہِ یورٕ مان ژٕ نۄمٕے ترٛےٚ رٮ۪تھ گٔیَس خُشبوٗ منظوٗر ہے وہ بنٛگلہ دیش گٔے تھی ڈاکٹری کَرنہٕ کے لیے تھٲڈ سیمسٹر ان کا تیسرا سال چل رہا تھا تو کل 2 بجے کے آس پاس ہمیں یہ نیوز ملی کہ وہ تھرڈ فلور سے گر گئی ہیں تو صبح پھر یہ نیوز ملی کہ وہ اب نہیں رہی تو ہر کوئی مطلب ہول اننت ناگ ڈسٹرکٹ جو ہے وہ بہت زیادہ ماتم چھایا ہوا ہے اور آپ یہاں پہ بھی کنڈیشن دیکھ سکتے ہیں کیا ہو رہا ہے اسپیشلی اس کے پیرنٹس بہت زیادہ دکھ میں ہیں میں بھی ہوں آئی ڈونٹ نو ہاؤ ایم اسپیکنگ سو وی ریکویسٹ دا ہول گورنمنٹ آف انڈیا ایز ویل ایز گورنمنٹ آف بنگلہ دیش وی ریکویسٹ دا پرائم منسٹر وی ریکویسٹ دا پرائم منسٹر آف فارین افیئرس ٹو برنگ ہر ڈیڈ باڈی ٹو ہوم ایز سون ایز پاسبل بیکاز وی کانٹ ٹالریٹ اٹ اینی مور سو وی ریکویسٹ دیم فار سم ریچولس فار دا لاسٹ ریچولس وی ہیونٹ سا ہر فار لاسٹ 2 منتھس ہم نے اسے لاسٹ ٹائم رمضان میں دیکھا اور بات 2 دن پہلے ہوئی ہے اور وہ تھرڈ فلور سے گر گئی ہیں تو ہم ریکویسٹ کرتے ہیں کہ ان کی ڈیڈ باڈی جلد سے جلد گھر پہنچے شام تک ہی پاسبل ہوئے ہمیں امید ہے کہ گورنمنٹ جو ہے وہ ہماری باتوں پہ دھیان دیں گی اور ہماری جو ہوپ ہے ان سے کہ ڈیڈ باڈی شام تک پہنچ جائیں گی ریچولس کے لیے تو یہ پورا ہوگا چلو تھینک یو بردر آپ کا نام اور آپ کا ریپیو جدھر ہی میرا نام باسا ہے اس کے مطابق آپ کیا کہنا چاہتے ہیں بس یہی انسیڈنٹ تو ہوا ہے اب ہونا ہی تھا تو انسیڈنٹ سے ہماری اپیل ہے گورنمنٹ کو اور ایڈمنسٹریشن کو ہمیں یہ ڈیڈ باڈی ملنی چاہیے جو بھی کنسرنڈ اتھارٹیز ہے جیسے ایل جی فورن منسٹری ایس جے شنکر جو بھی ایڈمنسٹریٹو یہاں پہ ہے ہمارے ادھر سائڈ سے ان سے ہماری اپیل ہے ریکویسٹ ہے بس ہمیں ڈیڈ باڈی ملنی چاہیے اور کوئی اور بس یہی ہے کل دوپہر کے ٹائم پہ ہمیں ایک کال آیا اینڈ پھر وہ ہاسپٹلائز کری گئی پھر صبح ہمیں نیوز ملی کہ وہ ڈیتھ ہو گئی ہے اس کی آپ کی گزارش کیا بس گورنمنٹ سے یہی گزارش ہے جلد سے جلد ہمیں لاش ملنی چاہیے ڈیڈ باڈی ملنی چاہیے دیٹ از اٹ